وۄنۍ مُسلمانو، أسۍ ہٮ۪کو یِتھ پٲٹھۍ تہِ سمجھِتھ۔ آز چھُ مثال نوٚو کانٛہہ ماڈل یِوان کانٛہہ موبایلَس، کانٛہہ اِنسان چھُ اَنان کانٛہہ فون، دَپان، ہے، اَتھ ہسا چھِ ریم ییٖژاہ، اَتھ چھِ فیٖچٲرٕز ییٖژاہ، سیٹ اپ چھُس یِتھ پٲٹھۍ۔ دوٗرِ دوٗرِ چھِ یہِ تعریٖف بوزان اَمِچ۔ ییٚلہِ دوٗرِ دوٗرِ تعریٖف چھُ اَمِچ بوزان، پَتہٕ چھُ یہِ کوٗشِش کران، بہٕ اَنہٕ ہَن یہِ۔ ییٚلہِ حٲصِل چھُ گژھنَے آسان، تَمہِ ساتہٕ چھُ یہِ تعریٖف بوزان اَمِچ۔ لیکِن ییٚلہِ حٲصِل چھُ گژھان، پَتہٕ ییٚلہِ یہِ وٕچھان، گوٚو یَتھ ہے بیٹری تہِ کمزور، گوٚو یَتھ نہٕ میموری پاور تہِ صحیح کینٛہہ، یہِ ہینٛگ گژھان۔ گوٚو ییٚلہِ حٲصِل چھُ گژھان، پَتہٕ کیٛاہ چھُ گژھان؟ پَتہٕ چھِ عٲب نظرِ۔ ییٚلہِ اِنسان نزدیٖک چھُ گژھان بیٚیِس اِنسانَس، پَتہٕ چھِ کمزوری نظرِ یِوان۔ گوٚو اِنسان چھُ أمِس اِنسانَس نِش دوٗر ژَلان۔ وۄنۍ مُسلمانو، ییٚلہِ رۄبِ کائناتَس اِنسان نزدیٖک گژھِ، تَتہِ گژھِ نہٕ یہِ معاملہٕ کینٛہہ۔ کیٛازِ؟ رۄب سٕنٛز ذاتِ مُقدس چھِ الگ ذات۔ تَتہِ چھُنہٕ کانٛہہ نُقصٕے، تَتہِ چھَنہٕ کانٛہہ کمزوری، تَتہِ چھَنہٕ کٕہٕنۍ تہِ پرابلم۔ یہِ چھُ اِنسانٕے، وخلق الانسان ضعیفا۔ یہِ چھُ اِنسانٕے کمزور آمُت پٲدٕ کرنہٕ۔ لیکن مُسلمانو، ییٚلہِ اکھ اِنسان رۄبَس نزدیٖک گژھِ، أمِس گژھِ زیادٕ محبت رۄبِ کائنات سۭتۍ۔ اگر دوٗرِ دوٗرِ رۄبَس مُتعلِق آسن 10 کَتھٕ بوزمٕژ، لیکن ییٚلہِ نزدیٖک یی رۄبِ کائناتَس، یہِ بوزِ مزیٖد خٲر، مزیٖد رٕژر، مزیٖد بھلٲیی۔ نتیٖجہٕ کیٛاہ نیرِ؟ أمِس بڑِ رۄبِ کائنات سُنٛد محبت۔ اور مُسلمانو، ییٚلہِ أمِس رۄبِ کائنات سُنٛد محبت بڑِ، محبت بڑنہٕ سۭتی بڑِ أمِس سٮ۪ٹھاہ زیادٕ ایٖمان رۄبِ کائناتَس۔ یہِ بنہِ نہٕ پتہٕ رۄبِ کائنات سٕنٛدِ فضلہٕ تہٕ کرمہٕ سۭتۍ رۄب بچٲیِن، یہِ بنہِ نہٕ پتہٕ دُنیاہَس اندر مُلحد۔ یہِ دَپہِ نہٕ there is no God، یہِ وَنہِ نہٕ یہِ ہن، بلکہِ یہِ زانہِ رۄبِ کائناتَس۔ گوٚو مُسلمانو، یہِ چھُ اکھ طریٖقہٕ زانُن۔ تمام تعریٖف، حمد و ثنا، شُکر، بُزرگی تہٕ برتری، از ازل تہٕ از ابد، خالقِ کائنات، مالکِ ارض و سماوات، مدبرِ اعلیٰ، منتظمِ اعلیٰ، ذاتِ ذوالجلال حضرت اللہ جل وعلا صد تہٕ سزاوار۔ اے اللہ رب العزت، واتنٲیِن مجلس ہٕنٛدِس ابتداہس اندرٕے سانہِ طرفہٕ لاتعداد درود و سلام، درود و برکات، درود و عظمت تمام انبیاء کرام صلوات اللہ علیہم اجمعین، بالخصوص ییٚمہِ اُمت کِس غمخوار پیغمبر برحق، رہبر کامل، سید الاولین والآخرین، معلم کائنات، احمد مجتبیٰ، محمد رسول اللہ صلی اللہ علیہ وسلم، تِہنٛدٮ۪ن تمام اہلِ بیتن پٮ۪ٹھ، تِہنٛدٮ۪ن تمام صحابہ کرام رضوان اللہ علیہم اجمعین پٮ۪ٹھ ٲسِن اللہ رب العزت سٕنٛز رحمت، مغفرت تہٕ سلامتی۔ اللہ رب العزت کٔرِن تمام مُسلمان پننِس رحمتس اندر جاے، پننِس سلامتی اندر جاے، پننِس مغفرتس اندر جاے۔ آمین یا رب العالمین۔ اللہ رب العزت چھُ قرآن حکیمس اندر بار بار ونان، بار بار فرماوان کہ بہٕ گوس سُہ رۄب، ییٚمۍ زن فلٲنۍ چیٖز چھُ یِتھ پٲٹھۍ بنوومُت، فستٲنۍ چیٖز چھُ یِتھ پٲٹھۍ بنوومُت، کہ بہٕ گوس سُہ رۄب۔ رۄب چھُ فرمان، افلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت۔ اللہ رب العزت کیازِ ونان کہ تُہۍ چھِو نا وٕچھان أمِس جانورس کُن، اوٗنٹس کُن، کہ کِتھ پٲٹھۍ چھِ أمۍ سٕنٛز تخلیٖق کٔرمٕژ رۄبِ کائنات؟ کیٛاہ تُہۍ چھِو نا وٕچھان پہاڑن کُن، کِتھ پٲٹھۍ چھِ یِم نصب کٔرمٕتۍ رۄبِ کائناتن؟ کیٛاہ تُہۍ چھِو نا وٕچھان یتھ زٔمیٖنس کُن، کِتھ پٲٹھۍ چھُ یہِ بِچھونا بنوومُت رۄبِ کائناتن؟ یعنی رۄبِ کائنات کیازِ چھُ ونان کہ فلٲنۍ چیٖز چھُ مےٚ یِتھ پٲٹھۍ بنوومُت، فستٲنۍ چیٖز چھُ مےٚ یِتھ پٲٹھۍ بنوومُت؟ اصل منٛز چھُ رۄبِ کائنات اَسہِ غور و تدبرٕچ دعوت دِوان، تاکہ تُہۍ سمجھِو میٲنۍ عظمت، رۄبِ کائنات سٕنٛز شان، تاکہ تۄہہِ یی رۄبِ کائنات سمجھ، تۄہہِ گژھِ معرفت الہی عطا۔ مُسلمانو، یۄس مےٚ آیتِ بینات تلاوت کٔر خطبہ مسنونس اندر، سورۃ آل عمرانٕچ مشہوٗر آیتِ بینات۔ اللہ رب العزت فرماوان، إن في خلق السماوات والأرض واختلاف الليل والنهار، کہ بے شک یِمن آسمانن ہٕنٛز بناوٹ، تخلیٖق، زٔمیٖنٕچ بناوٹ تہٕ تخلیٖق، واختلاف الليل والنهار، یُس یہِ رات دۄہ، یِمن اندر تغیر، تبدیلی، لآيات لأولي الألباب۔ رۄب فرمان، یِمن سارنٕے چیٖزن اندر چھِ آیات، مگر کمن ہٕنٛدِ خٲطرٕ؟ لِأُولِي الْأَلْبَابِ، یِم زن عقل و دانش تھاون وٲلۍ آسن، عقلہِ والٮ۪ن ہٕنٛدِ خٲطرٕ، یِم زن ریشنل آسن، انٹلیکچُول آسن، یِم زن فطین تہٕ ذہین آسن، تِہنٛدِ خٲطرٕ چھِ یِمن تمام چیٖزن اندر بجہِ آیات، نشٲنی۔ مسلمانو، اکھ گٔے آفٲقی آیات، بیٛاکھ گٔے قرآنی آیات۔ رۄبِ کائنات چھُ اشارٕ کران، یِم زن یِم آفٲقی آیات چھِ، چاہے آسمان چھا، زمین چھا، پہاڑ چھا، آب چھا، ہوا چھا، تارک چھا، یہِ کینٛژھا چھُ کائناتس اندر، یِمن تمام چیٖزن اندر چھِ رۄبِ کائنات سٕنٛز آیات۔ لیکن یِم آیات کٔمِس یِن سمجھ؟ یِم یِن تٔمۍ سٕے سمجھ، ییٚمِس زن عقل ڈنجہِ آسہِ، ییٚمِس زن صحیح عقل آسہِ، یُس زن غور و فکر کرن وول آسہِ۔ اللہ رب العزت امہِ پتہٕ کران بیان، الذين يذكرون الله قياما وقعودا وعلى جنوبهم ويتفكرون في خلق السماوات والأرض، کہ تِم لوٗکھ یِم زن اللہ رب العزت سٕنٛز ذکر و اذکار چھِ کران، رۄب چھِ یاد کران، تِمن لوٗکن، چاہے کھڑا چھا، کھڑا گٔژھِتھ چھِ قیامس اندر رۄبِ کائنات سٕنٛز بزرگی تہٕ برتری بیان کران، رۄب سٕنٛز یاد کران، چاہے پتھر بِہِتھ چھا، پتھر بِہِتھ تہِ چھُکھ رۄبِ کائنات یاد، یا چاہے یِم چھا لرِ بیٖٹھِتھ چھا، امہِ ساتہٕ تہِ چھُ یِمن رۄبِ کائنات یاد۔ مگر رۄب فرمان، یِم کتھ نتیٖجس پٮ۪ٹھ چھِ واتان یِم اہلِ دانش؟ ما خلقت هذا باطلا۔ یِم چھِ یتھ نتیٖجس پٮ۪ٹھ واتان کہِ یِم چھِ اعتراف کران، یِم چھِ ایکسپٹ کران کہِ کٕہٕنۍ تہِ چیٖز چھُنہٕ بے فٲیدٕ تہٕ بے مقصد بنوومُت ذاتِ ذوالجلال حضرت اللہ جل وعلا۔ یعنی یہِ کینٛژھا دُنیاہس اندر چھُ، تِمن سارنٕے چھُ مقصد تھوٚمُت رۄبِ کائنات۔ مسلمانو، چاہے زمین و آسمان چھا، چاہے انسان چھا، جانور چھا، یا چاہے کانٛہہ تہِ کُل کوٚٹ چھا، یِمن تمامن ہُنٛد چھُ مقصد بیان کوٚرمُت رۄبِ کائنات۔ چاہے پتہٕ انسانس اتھِ یی یا انسانس سمجھ ترے یا نہ ترِ سا۔ مسلمانو، وننُک غرض کیٛاہ چھُ مےٚ؟ بہٕ ونہٕ تۄہہِ تھوڑا کینٛہہ لب کُشٲیی کرٕ بہٕ معرفت رۄبس پٮ۪ٹھ، کہِ رۄب سٕنٛز معرفت کۭژاہ ضروٗری چھِ أکِس انسان سٕنٛدِ خٲطرٕ، أکِس مسلمان سٕنٛدِ خٲطرٕ۔ مسلمانو، اللہ رب العزت چھُ، ییٚلہِ أسۍ ترتیٖب لحاظ چھِ قرآن حکیمس سنان، رۄب چھُ فرمان، اقرأ باسم ربك الذي خلق، کہِ پٔرِو تٔمِس رۄبِ کائنات سٕنٛدِ نامِ مقدس سۭتۍ، ییٚمۍ زن پٲدٕ کوٚر، خلق الانسان من علق، ییٚمۍ زن انسان پٲدٕ کوٚر، مگر کتھ کوٚرُن پٲدٕ؟ علقس کوٚرُن پٲدٕ۔ اسہِ چھُ فکرِ تران اتٮ۪ن کہِ یۄس زن انسان سٕنٛز اصل ساخت چھِ، انسانس چھُ رۄبِ کائنات گۄڈٕنیتھ پنٕنۍ تخلیق یاد پاوان۔ آز آسہِ کانٛہہ انسان بوٚڑ بارٕ امیر، دولت مند، آفیسر، بوٚڑ بارٕ وزیر، کائناتس اندر آسہِ زبردست سرمایہ تھاون وول، مگر رۄبِ کائنات چھُ گۄڈٕنیُک علم قرآن حکیمس اندر بیان کران، یتھ أسۍ ونو ایمبرالوجی ہُنٛد علم۔ یعنی ژٕ کتھ چیٖزس چھُکھ آمُت بناونہٕ، چٲنۍ تخلیق چھِ کیٛاہ؟ اگر ژٕ آز کتھٕ چھُکھ کران، اگر ژٕ آز کٲم چھُکھ کران، اگر ژٕ آز آفیسر چھُکھ، اگر ژٕ آز تٲجر چھُکھ، مگر ژٕ پاو پنٕنۍ تخلیق یاد، ژٕ کتھ چیٖزس چھُکھ رۄبِ کائناتن بنوومُت۔ ژٕ مہٕ کر کائناتس اندر کانٛہہ تکبر تہٕ گُمنڈ، بلکہِ تھاو یاد، رۄبِ کائناتن چھُکھ ژٕ واریاہ کمزور چیٖزس پٲدٕ کوٚرمُت یتھ کائناتس اندر۔ گوٚو، تیٚلہِ چھُنہٕ شوٗبان کہِ اکھ انسان کیٛاہ کرِ تکبر، اکھ مسلمان کیٛاہ کرِ گُمنڈ کُنہِ تہِ چیٖزس پٮ۪ٹھ۔ یۄس تہِ کینٛہہ نعمت چھِ رۄبِ کائناتن مہیا تھٲومٕژ، تمیُک کرِ بھرپوٗر رٕتۍ پٲٹھۍ استعمال۔ مسلمانو، امہِ پتہٕ چھُ یہِ گوٚو رۄب سٕنٛز ترتیٖب قرآن حکیمس اندر، رۄب اتٮ۪ن تہِ ونان کہِ تُہۍ زٲنِوُن پنُن رۄب۔ اقرأ باسم ربك الذي خلق، زٲنِوُن پنُن رۄب، ییٚمۍ تُہۍ پٲدٕ کٔرِو۔ لیکن ییٚلہِ أسۍ احکامن پٮ۪ٹھ چھِ نظر ترٛاوان قرآن حکیمس، رۄب چھُ کران بیان، یا ایھا الناس اعبدوا ربکم الذی خلقکم۔ اے انسانو، تمام انسانیتس مخاطب گژھان رۄبِ کائنات، کہِ تمام انسان کٔرِو رۄبِ کائنات سٕنٛز عبادت، ییٚمۍ تُہۍ پٲدٕ کٔرِو۔ گوٚو مسلمانو، اسہِ چھُ فکر تران، احکامن اندر تہِ چھُ اسہِ رۄبِ کائنات پننہِ عبادتٕچ دعوت دِوان۔ گوٚو اکھ مسلمان گژھِ یہِ یاد تھاوُن۔ اور نبی رحمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم حض تہِ کوٚر بیان، فرمووُکھ کہِ ییٚلہِ مُسلمان گرس اندر ییٚلہِ اکھ بچہِ آسہِ تولُد سپدان، یعنی ییٚلہِ یہِ کتھ لاگہِ کرُن، گۄڈٕنیتھ گژھِ أمۍ سٕنٛزِ زبٲنہِ پٮ۪ٹھ کھسُن لا الہ الا اللہ۔ توے چھِ أسۍ پران صحیح مسلم، حضرت انس بن مالک رضی اللہ تعالیٰ عنہ کران بیان، فرمان کہِ بہٕ اوسُس دوٗرٕے ییٚلہِ زن مےٚ پننہِ ماجہِ دِژ تعلیٖم لا الہ الا اللہ۔ مُسلمانو، اکھ اِنسان چھُ ہینگ گژھان، اکھ اِنسان چھُ حیران گژھان کہِ اکھ لۄکُٹ مۄکُٹ بچہِ، 2 وُہُر بچہِ، ییٚمِس نہٕ بعض اوقات پوٗرٕ کتھٕ چھِ تگان کرنہِ کینٛہہ، مگر أمِس تہِ چھُ حُکم آمُت دِنہٕ أمِس مٲلِس ماجہِ کہِ ییٚلہِ یہِ کتھٕ لاگہِ کرُن، گۄڈٕنیتھ کھٲلۍ زِ أمِس زبٲنہِ پٮ۪ٹھ لا الہ الا اللہ، کہِ کٕہٕنۍ تہِ چھُنہٕ معبوٗدِ برحق، کٕہٕنۍ تہِ چھُنہٕ الہ ماسوائے حضرت اللہ جل وعلا۔ گوٚو، اَسہِ چھُ فِکرِ تران کہِ رۄبِ کائنات تہِ چھُ یِہوٚے تعلیٖم دِوان، نبی برحق صلی اللہ علیہ وسلم تہِ چھُ اَمچی تعلیٖم دِوان۔ اَمہِ پتہٕ ییٚلہِ أسۍ برونٛٹھ چھِ پکان مُسلمانو، اَسہِ کیٛازِ چھُ رۄب زانُن؟ تۄہہِ زَن کَرِ کانٛہہ سوال، رۄب کیٛازِ چھُ گۄڈٕنٮ۪تھ زانُن ضروٗری؟ اَکھ ؤنۍ مےٚ تۄہہِ یِم آیاتِ بینات۔ بیٚیہِ وٕچھِو تُہۍ، اَسہِ چھُ دیٖنَس اندر مطلوب رۄبَن تھوٚومُت ایٖمان۔ یُس زن ایٖماندار آسہِ، ییٚمِس ایٖمان آسہِ، سُے گژھِ رستگار دُنیاہَس اندر تہِ تہٕ ٲخرتَس اندر تہِ وَلہِ تٔمِس عزتُک دستار حضرت اللہ جل وعلا۔ مُسلمانو، رۄبَس زاننٕکۍ چھِ واریاہ طریٖقہٕ، لیکن زٕ ترٛےٚ طریٖقہٕ وَنہٕ بہٕ تۄہہِ کٲشِر پٲٹھۍ۔ یِتھ پٲٹھۍ زَن أسۍ وٕچھان چھِ، کُنہِ ساتہٕ چھِ أسۍ دَپان، کُنہِ ساتہٕ آسان دۄن دوستَن سٮ۪ٹھاہ زیادٕ پانہٕ ؤنۍ دوستان، دۄن لٔڑکَن یا دۄن کورٮ۪ن، یَستون، واریاہ زیادٕ آسان یِمَن پانہٕ ؤنۍ دوستان۔ مُسلمانو، ییٚلہِ یِم پانہٕ ؤنۍ ماے تہٕ محبت واریاہ زیادٕ کران، پتہٕ ییٚلہِ یِم پانہٕ ؤنۍ کُنہِ ساتہٕ سمکھان، مِلان، یِم چھِ واریاہ ٹایم گُزاران اور یِمن چھُ اَتھ ٹایمس مزٕ لگان، لذت میلان، سکوٗن تہٕ اطمینان میلان۔ کیٛازِ؟ پانہٕ ؤنۍ چھِ ماے تہٕ محبت سٮ۪ٹھاہ زیادٕ، واریاہ زیادٕ ماے تہٕ محبت چھُ اور یِمن چھُنہٕ فِکری تران کہِ یہِ ٹایم کِتھ پٲٹھۍ چھُ گُزران۔ لیکن مُسلمانو، اَمہِ پتہٕ اگر أسۍ نظر ترٛاوو کہِ ییٚتہِ چھُ دُنیاہس اندر اکھ اِنسان آسان، یُس زن سٮ۪ٹھاہ زیادٕ کامہِ چھُ کران، رٕژٕ کامہِ۔ کانٛہہ اِنسان چھُ دیٖندار، یہِ چھُ نٮ۪مازن ہُنٛد پابنٛد، أمِس چھُ ریش، بعض اوقات چھُس بٲیُل یزار، کلس پٮ۪ٹھ چھُس بعض اوقات ٹوٗپۍ، یہِ چھُ دوٗرِ اَسہِ اَتھِ یِوان، یہِ ہسا چھُ اصل دیٖندار۔ گوٚو، اِنسان سٕنٛز فطرت چھِ کہِ اَسہِ چھُ أمِس سۭتۍ محبت گژھان اور گژھُن تہِ گژھِ، یہِ چھِ رٕژ فطرت۔ أمِس سۭتۍ چھُ پانے اَسہِ ماے تہٕ محبت بڑان۔ لیکن مُسلمانو، ییٚلہِ أسۍ أمِس نزدیٖک چھِنہ گژھان، زٕے معاملہٕ چھِ برونٛٹھ کُن یِوان۔ ییٚلہِ أسۍ أمِس نزدیٖک گژھان، اگر واقعی یہِ تی اوس، یہِ أمِس منٛز اَسہِ دوٗرِ دوٗرِ نظرِ آو، اگر واقعی أمِس منٛز تی اوس، تیٚلہِ چھُ اَسہِ مزیٖد اضافہٕ گژھان أمۍ سٕنٛدِس محبتس اندر۔ اَسہِ چھُ زیادٕ محبت أمۍ سُنٛد گژھان۔ لیکن مُسلمانو، بعض اوقات چھُ الٹہٕ تہِ گژھان، اللہ تعالیٰ کٔرِنۍ رحم۔ کُنہِ ساتہٕ باسان اَسہِ کانٛہہ اِنسان دوٗرِ دوٗرے دیٖندار اصل، لیکن ییٚلہِ أسۍ أمِس نزدیٖک گژھان، پیشن پوٚرُکھ وُنہِ تہٕ یہِ گوٚو نہٕ پیشن پرنہِ، وۄنۍ پوٚرُکھ دیٖگر، یہِ گوٚو نہٕ دیٖگر پرنہِ، أمۍ کوٚر فلٲنِس وعدٕ تہٕ کوٚرنُے نہٕ پوٗرٕ، أمۍ ووٚن اَپُز۔ گوٚو نتیٖجہٕ کیٛاہ چھُ نیران؟ أسۍ چھِ مُتنفر گژھان، اَسہِ چھِنہٕ زیادٕ پتہٕ برابردی أمِس سۭتۍ روزان۔ یہِ چھِ فطرت اِنسان سٕنٛز۔ مگر مُسلمانو، أسۍ ہٮ۪کو یِتھ پٲٹھۍ تہِ سمجھِتھ، آز چھُ مثال کانٛہہ اِنسان نوٚو کانٛہہ ماڈل یِوان کانٛہہ موبایلَس، کانٛہہ اِنسان چھُ اَنان کانٛہہ فون، دَپان ہے اَتھ ہسا چھِ ریم ییٖژاہ، اَتھ چھِ فیٖچٲرٕز ییٖژاہ، سیٹ اپ چھُس یِتھ پٲٹھۍ، دوٗرِ دوٗرِ چھِ یہِ تعریٖف بوزان اَمِچ۔ ییٚلہِ یہِ دوٗرِ دوٗرِ تعریٖف چھُ اَمِچ بوزان، پَتہٕ چھُ یہِ کوٗشِش کران بہٕ اَنہٕ ہَن یہِ۔ ییٚلہِ حٲصِل چھُ گژھنَے آسان، تَمہِ ساتہٕ چھُ یہِ تعریٖف بوزان اَمِچ۔ لیکن ییٚلہِ حٲصِل چھُ گژھان، پَتہٕ ییٚلہِ یہِ وٕچھان، گوٚو یَتھ ہے بیٹری تہِ کمزور، گوٚو یَتھ نَے میموری پاور تہِ صحیح کینٛہہ، یہِ ہینگ گژھان۔ گوٚو ییٚلہِ حٲصِل چھُ گژھان، پَتہٕ کیٛاہ چھُ گژھان؟ پَتہٕ چھِ عٲب نظرِ۔ ییٚلہِ اِنسان نزدیٖک چھُ گژھان بیٚیِس اِنسانَس، پَتہٕ چھِ کمزوری نظرِ یِوان۔ گوٚو اِنسان چھُ أمِس اِنسانَس نِش دوٗر ژَلان۔ مگر مُسلمانو، ییٚلہِ رۄبِ کائناتس اِنسان نزدیٖک گژھِ، تَتہِ گژھِ نہٕ یہِ معاملہٕ کینٛہہ۔ کیٛازِ؟ رۄب سٕنٛز ذاتِ مُقدس چھِ الگ ذات۔ تَتہِ چھُنہٕ کانٛہہ نُقصٕے، تَتہِ چھَنہٕ کانٛہہ کمزوری، تَتہِ چھَنہٕ کٕہٕنۍ تہِ پرابلم۔ یہِ چھُ اِنسانٕے، وخلق الانسان ضعیفا۔ یہِ چھُ اِنسانٕے کمزور آمُت پٲدٕ کرنہٕ۔ لیکن مُسلمانو، ییٚلہِ اکھ اِنسان رۄبس نزدیٖک گژھِ، أمِس گژھِ زیادٕ محبت رۄبِ کائنات سۭتۍ۔ اگر دوٗرِ دوٗرِ رۄبس مُتعلق آسن 10 کتھٕ بوزمٕژ، لیکن ییٚلہِ نزدیٖک یی رۄبِ کائناتس، یہِ بوزِ مزیٖد خٲر، مزیٖد رٕژر، مزیٖد بلٲیی۔ نتیٖجہٕ کیٛاہ نیرِ؟ أمِس بڑِ رۄبِ کائنات سُنٛد محبت۔ اور مُسلمانو، ییٚلہِ أمِس رۄبِ کائنات سُنٛد محبت بڑِ، محبت بڑنہٕ سۭتی بڑِ أمِس سٮ۪ٹھاہ زیادٕ ایٖمان رۄبِ کائناتس۔ یہِ بنہِ نہٕ پتہٕ رۄبِ کائنات سٕنٛدِ فضلہٕ تہٕ کرمہٕ سۭتۍ رۄب بچٲیِن، یہِ بنہِ نہٕ پتہٕ دُنیاہس اندر مُلحد، یہِ دپہِ نہٕ there is no God، یہِ ونہِ نہٕ یہِ، بلکہِ یہِ زانہِ رۄبِ کائناتس۔ گوٚو مُسلمانو، یہِ چھُ اکھ طریٖقہٕ زانُن۔ اگر أسۍ امہِ پتہٕ ترٛاوو نظر، گوٚو اسہِ چھُ فکرِ تران مُسلمانو، یہِ ایمان بڑنُے ہسا چھُ مطلوب تہٕ مقصوٗد رۄبِ کائناتس، تِکیازِ رۄب چھُ بیان کران، یا ایھا الذین آمنوا آمنوا باللہ ورسولہ، اے ایمان انن والیو، ایمان أنِو۔ رۄب دپان، اے ایمان انن والیو، ایمان انن والنٕے ونان ایمان أنِو۔ اما یہِ کیٛاہ گوٚو تیٚلہِ ایمان انن والیو ایمان أنِو؟ مطلب گوٚو کہِ تۄہہِ چھُو ایٖمانُک دعویٰ، تُہۍ چھِو وَنان زبٲنۍ ایٖمان، أسۍ چھِ مُسلمان، أسۍ چھِ لا الہ الا اللہ پَرن وٲلۍ۔ یہِ چھُ دعویٰ، مگر یۄس زَن لیول اَمِچ چھُ مقصوٗد رۄبِ کائناتَس، سۄ چھَنہٕ وٕنہِ برابر پوٗرٕ گٔمٕژ۔ سۄے لیول کٔرِو پوٗرٕ، تِکیٛازِ ایٖمان سۭتۍ چھُ بوٚڑ بارٕ اعجاز تہٕ امتیاز در دربارِ حضرت اللہ جل وعلا۔ مُسلمانو، اللہ رب العزت سٕنٛز معرفت کیٛازِ چھِ وۄنۍ ضروٗری؟ گوٚو وۄنۍ آو اَسہِ اَکھ چیٖز سمجھ۔ اَسہِ آو اَکھ چیٖز سمجھ کہِ رۄبِ کائناتس سۭتۍ گژھِ محبت، اور محبت سۭتۍ کیٛاہ بڑِ؟ سون ایٖمان، ییٚمہِ سۭتۍ اِنسان رستگار گژھِ۔ مُسلمانو، ییٚلہِ أسۍ وٕچھان چھِ نٮ۪ماز، ییٚلہِ أسۍ نٮ۪مازِ کُن أسۍ نظر چھِ ترٛاوان، نٮ۪ماز آو، اَتھ چھِ وَنان معراج، یعنی مومنہٕ سُنٛد معراج، مُلاقات۔ مُسلمانو، یاد تھٲیزیو، ایگزامپل یۄس مےٚ تۄہہِ ؤنۍ، اکھ دوست چھُ بیٚیِس دوستس سۭتۍ مُلاقاتس گژھان، أمِس چھُ سٮ۪ٹھاہ زیادٕ مَزٕ لگان۔ ییٚلہِ دوستان چھُ، محبت چھُ آسان رۄب سٕنٛدِ خٲطرٕ۔ لیکن مُسلمانو، تُہۍ وٕچھِو، ییٚلہِ اکھ اِنسان نٮ۪ماز چھُ ادا کران، وۄنۍ کوٚروٕ تۄہہِ دِگر ادا، عصر ادا، گوٚو اللہ تعالیٰ چھُ وَنان کہِ میون یہِ بندٕ چھُ اَمہِ ساتہٕ آسان مےٚ سۭتۍ مُلاقات کران۔ ییٚلہِ یہِ پران چھُ الحمدللہ رب العالمین، رۄب کیٛاہ چھُ دپان؟ رۄب چھُ جواب دِوان، حمدنی عبدی۔ رۄب چھُ دپان، میٲنۍ بندن ہسا کٔر میٲنۍ تعریٖف۔ مگر مُسلمانو، یہِ کر ترِ اَسہِ فِکرِ؟ یہِ کر ترِ اَسہِ فِکرِ؟ بہٕ وَنہٕ تۄہہِ مِثال، ییٚتہِ چھُ کانٛہہ اِنسان، کانٛہہ آفِسر، یا یِتھ پٲٹھۍ اوترَے ٲسۍ الیکشن وغیرہ، پتہٕ اوس کانٛہہ یِوان تقریٖر کرنہِ، یا کانٛہہ آفِسر یی تۄہہِ برونٛہہ کَنہِ تقریٖر کرنہِ، کانٛہہ اَصٕل اِنسان یی تۄہہِ برونٛہہ کَنہِ تقریٖر کرنہِ، سُہ وَنیو تۄہہِ کانٛہہ کَتھ، تُہۍ بوٗزِو نہٕ، تُہۍ تھٲیِو نہٕ دھیانٕے، أسۍ تھاوو نہٕ دھیانٕے، أسۍ کرو بے ادب یِوان ماننہٕ، یِوان کِنہٕ نہٕ؟ لیکن مُسلمانو، ییٚلہِ رۄب آسہِ جواب دِوان، پتہٕ تھٲیِن اکھ اِنسان خیال، یہِ کوٗتاہ بے ادبی شُمار کرنہٕ در دربارِ حضرت اللہ جل وعلا۔ مُسلمانو گوٚو، اَڑٮ۪ن مُسلمانن چھِنہٕ أسۍ، أسۍ چھِ تیٖتیٛاہ کمزور، اَسہِ چھُ پَیی کہِ رۄب چھُ جواب تہِ دِوان۔ رۄب دَپان، ییٚلہِ یہِ وَنان چھُنہ، پَران چھُنہ الحمدللہ رب العالمین، بہٕ چھُس أمِس جواب دِوان۔ گوٚو ییٚلہِ اِمام صٲب ییٚتٮ۪ن پَرِ الحمدللہ رب العالمین، یہِ رُکہِ، أمِس آسہِ نہٕ بامبر، مُقتدیَن تہِ آسہِ نہٕ بامبر، یہِ رُکہِ، یہِ پرٛارِ رۄب سٕنٛدِس جوابَس۔ رۄب چھُ وَنان، حمدنی عبدی، میٲنۍ بنٛدَن کٔر میٲنۍ تعریٖف۔ اور ییٚلہِ یہِ پَرِ الرحمن الرحیم، اللہ اکبر، رۄب چھُ جواب دِوان۔ کیٛاہ؟ وَأَثْنَى عَلَيَّ عَبْدِي۔ رۄب چھُ جواب دِوان کہِ أمۍ میٲنۍ بنٛدَن کٔر میٲنۍ ثنا بیان۔ اور ییٚلہِ پَرِ مالِکِ یوم الدین، اور رۄب چھُ جواب دِوان مَجَّدَنِي عَبْدِي۔ اللہ اکبر۔ کہِ رۄب چھُ فرمان میٲنۍ بنٛدَن کٔر میٲنۍ بُزرگی بیان۔ گوٚو مُسلمانو، پتہٕ کتہِ آسہِ اَسہِ نٮ۪مازِ اندر بامبر؟ گوٚو اَسہِ گژھِ نٮ۪مازِ اندر یہِ مِٹھاس پٲدٕ، یہِ لذت پٲدٕ، یہِ مزٕ پٲدٕ۔ کیُتھ مزٕ؟ یُتھ زن اَسہِ مزٕ آیو پننِس أمِس دوستہٕ سٕنٛدِس مُلاقاتس منٛز۔ یِتھے پٲٹھۍ گژھِ اَسہِ اَمہِ کھۄتہٕ زیادٕ مزٕ پٲدٕ۔ مگر ییٚلہِ اَسہِ پتہ آسہِ رۄب چھُ جواب دِوان، ییٚلہِ أسۍ ٹھٔہرِتھ ٹھٔہرِتھ اصل پٲٹھۍ پرو نٮ۪ماز، أسۍ سمجھو یہِ مُلاقات۔ أسۍ دَپو یہِ چھُ آفر، یہِ چھُ وٕنکیٚن آفر رۄبِ کاینات سٕنٛدِ طرفہٕ۔ بہٕ گژھٕ نہٕ یہِ مِس کرُن، گوٚو اَسہِ روزِ خیال۔ گوٚو مُسلمانو، اَسہِ چھِ فِکرِ تران، یہِ گوٚو دوٚیِم چیٖز۔ نبی رحمت صلی اللہ علیہ وسلم تہِ چھِ فرمان، تِتھ پٲٹھۍ ٲسۍزیو عبادت کران زن تہِ ٲسِو تُہۍ رۄب وٕچھان۔ مگر اگر نہٕ یہِ کیفیت تُہۍ اختیار ہیٚچھِو کٔرِتھ کینٛہہ، تیٚلہِ کیٛاہ؟ فَإِن لَمْ تَكُنْ تَرَاهُ فَإِنَّهُ يَرَاكَ۔ تیٚلہِ تھٲیزیو یہِ خیال کہِ اللہ رب العزت چھُ مےٚ وٕچھان۔ مُسلمانن برونٛٹھ کَنہِ آسہِ کانٛہہ جان اِنسان تقریٖر کران، أسۍ کرو ہورٕ یورٕ، أسۍ تھاوو نہٕ اٹینشنٕے، گوٚو أسۍ یِمو بے ادب قرار دِنہٕ۔ تِتھَے پٲٹھۍ چھُ رۄب سٕنٛدِس دربارس اندر بڑٕ متوجہ روزُن کہِ رۄب چھُ مےٚ کینٛہہ تام اورٕ دِوان اور مےٚ چھُ یہِ مُلاقات رۄبِ کایناتس سۭتۍ، اور اتھ منٛز گژھِ نہٕ کٕہٕنۍ تہِ بے ادبی گژھٕنۍ۔ مُسلمانو، امہِ پتہٕ ییٚلہِ أسۍ وٕچھو، وۄنۍ چھِ دُنیاہَس اندر زٕ ترٛےٚ طریٖقہٕ زاننٕکۍ کہِ اکھ اِنسان چھُ بیٚیِس زانان، اَتھ چھِ زٕ ترٛےٚ طریٖقہٕ۔ گۄڈٕنیتھ گوٚو، أسۍ گژھو ڈایریکٹلی، کرو أسۍ مُلاقات کٲنٛسہِ اِنسانَس سۭتۍ، زانو أمِس سۭتۍ، بیٚہمو گھنٹہٕ جورا تہٕ اَسہِ تَرِ فِکرِ أمۍ سُنٛد حساب کِتاب کیٛاہ چھُ، تِکیٛازِ أسۍ چھِ پَران، لسان الفتى نصف ونصف فؤاده فلم يبق إلا صورة اللحم والدم۔ تِکیٛازِ شٲعر چھُ دَپان، ہے، یہِ اِنسان یُس چھُ، یہِ اِنسان چھُ اَصٕل منٛز زٕے چیٖز، زبان تہٕ دِل۔ باقٕے کیٛاہ روٗد اَتہِ؟ باقٕے روٗد ماز تہٕ بیٚیہِ خوٗن۔ زبانہِ سۭتی چھِ فِکرِ تَران اِنسان کہِ أمۍ سُنٛد حساب کِتاب کیٛاہ چھُ، أمۍ سٕنٛز آیڈِیالجی، أمۍ سٕنٛز سونٛچ کیٛاہ چھِ، أمۍ سٕنٛدۍ تھاٹ کیٛاہ چھِ، یہِ کَمہِ کیلبرُک اِنسان چھُ، یہِ چھِ کَتھِ تَلٕے اِنسانَس فِکرِ تَران۔ گوٚو مُسلمانو، اَکھ دوست چھُ بیٚیِس دوستَس سۭتۍ مُلاقات کَران، اَسہِ کیٛاہ چھِ فِکرِ تَران؟ یہِ چھُ أمِس سۭتۍ زان پہچان یِتھَے پٲٹھۍ ہٮ۪کان کَران۔ لیکِن وۄنۍ دَپو أسۍ، رۄبَس سۭتۍ تہِ کَرو أسۍ مُلاقات، نیرو وۄنۍ أسۍ رۄبَس سۭتۍ مُلاقات کَرنہِ۔ سُہ چھُنہٕ ڈایریکٹلی مُمکِن، سُہ چھُ نٮ۪مازِ منٛزٕے مُمکِن۔ مُسلمانو، یہِ کریو سوال حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ تِمو کوٚر سوال، گۄڈٕ چھُ اَسہِ سوال پٲدٕ گژھان کہِ موسیٰ علیہ الصلوۃ والسلام کیٛازِ کوٚر سوال، یا اللہ، مےٚ ہاو پَنُن دیٖدار؟ یہِ چھُ سوال گۄڈٕ۔ مُسلمانو، ییٚتہِ چھِ دُنیاہَس اندر کانٛہہ زبردست حافظ قرآن آسان، أمِس آسان زبردست میٖٹھ تہٕ مٔدٕر آواز۔ یہِ آسان کُنہِ جایہِ پَتہٕ تِلاوت کران، پَتہٕ بوزان أسۍ، لیکِن بعض اوقات نہٕ أسۍ أمِس کُن نظر پٮ۪وان، أسۍ چھِنہٕ یہِ ہٮ۪کان وٕچھِتھ، لیکِن آواز چھِ أسۍ اٹریکٹِو بناوان، اٹریکشن کران أمِس کُن۔ اَسہِ چھِ زبردست خۄش یہِ آواز گژھان مُسلمان۔ اور أسۍ کیٛاہ پَتہٕ وَنان؟ أسۍ دَپان، تو بہٕ وٕچھِ ہا نہٕ یہِ کُس چھُ، یہِ کٔمِس چھُ رۄبَن ییٖژاہ رٕژ خوٗبصوٗرت آواز کٔرمٕژ عطا، یہِ کُس چھُ یوٗتاہ رُت نعتِ شریٖف پَران، یوٗتاہ رٕژ تِلاوت کران؟ گوٚو أسۍ چھِ یَژھان، اَسہِ چھُ شوق گژھان أسۍ وٕچھونٕے وۄنۍ۔ چھُنہ شوق گژھان أسۍ وٕچھونٕے وۄنۍ۔ مگر مُسلمانو، موسیٰ علیہ الصلوۃ والسلام چھِ وَننٕے کلیم اللہ، اللہ رب العزتس سۭتۍ کَتھٕ کرن وول۔ یہِ گوٚو دُنیاہَس اندر چھُ رۄبَن دیُتمُت 1% مِٹھاس۔ کٲنٛسہِ اِنسان چھِ مٔدٕر آواز، أسۍ چھِ گژھان أمِس کُن مٲیِل، 1%۔ لیکن مُسلمانو، 99% چھُ اَمہِ مِٹھاس سۭتۍ تھوٚمُت پانَس نِش ذات ذوالجلال حضرت اللہ جل وعلا۔ اور ییٚلہِ یہِ رۄب آسہِ کلام کران، اللہ اکبر، دِلس کیٛاہ آسہِ حال سپدان؟ تَوَے کوٚر حضرت موسیٰ علیہ الصلوۃ والسلامن سوال کہِ رۄبا، مےٚ ہاو پنُن دیٖدار۔ بہرحال، پتہٕ چھِ اَسہِ فِکرِ تران، پتہٕ ووٚن اَسہِ کہِ تُہۍ وٕچھِو، تُہۍ ہیٚکِو نہٕ میون دیٖدار کٔرِتھ کینٛہہ، یَتھ پہاڑی کُن ترٛٲیِو تُہۍ نظر، بہٕ ترٛاوٕ اَتھ اَکھ تجلی، اگر تُہۍ دٔرِو، تیٚلہِ ہاوٕ بہٕ تۄہہِ پنُن دیٖدار۔ لیکن أسۍ چھِ پتہ کہِ موسیٰ علیہ الصلوۃ والسلام ہیوٚک نہٕ سہن تہِ برداشت کٔرِتھ۔ انڈرکس منٛز گٔے تِم کیٛاہ؟ بے ہوش۔ اور پتہٕ توٚر فِکرِ موسیٰ علیہ الصلوۃ والسلامس، نہ، یہِ چھُنہٕ مُمکِن دُنیاہس منٛز۔ وۄنۍ کانٛہہ نبی علیہ الصلوۃ والسلام وٕچھِ ہا ڈایریکٹلی رۄب، سُہ چھُ اختلاف، تَتھ منٛز چھُ اختلاف۔ کینٛہہ چھِ دَپان وٕچھِو، کینٛہہ چھِ دَپان نہ وٕچھِو۔ یِم وَنان چھِ وۄنۍ راجح قول چھُ نہ وٕچھُے، دِلچو أچھو وٕچھِو۔ اگر کٲنٛسہِ پَرُن آسہِ، ہیٚکن پٔرِتھ اَصٕل پٲٹھۍ۔ لیکن مُسلمانو، دُنیاہَس اندر چھُنہٕ مُمکِن رۄبِ کائنات وٕچھُن۔ وۄنۍ دَپہِ کانٛہہ پَتہٕ کِتھ پٲٹھۍ وٕچھون تیٚلہِ، مگر ٲخرتَس اندر ہٮ۪کون أسۍ وٕچھِتھ۔ کیٛازِ؟ رۄبِ کائنات سورۃ القیامس اندر کران بیان، وجوہ یومئذ ناضرہ۔ اللہ رب العزت فرماوان کہِ تَمہِ دۄہ آسن کینٛہہ بٕتھۍ تر و تازہ، چمکوٕنۍ۔ پتہٕ دَپان رۄب، الی ربہا ناظرہ، کہِ تِم ہیٚکن رۄبِ کائناتس سیوٚد دیٖدار کٔرِتھ، وٕچھِتھ۔ اور مفسرین کرام چھِ لیکھان کہِ کیٛازِ ہیٚکہِ رۄبِ کائناتس اکھ اِنسان وٕچھِتھ تَتہِ ٲخرتس اندر؟ تَمہِ ساتہٕ یی یِمن أچھن ہُنٛد یہِ پاور بڑاونہٕ۔ ادٕ ہیٚکہِ رۄبِ کائنات سُنٛد مُلاقات کٔرِتھ اور رۄبِ کائناتس اکھ اِنسان وٕچھِتھ۔ اَمہِ پتہٕ وٕچھو أسۍ کہِ کائناتس اندر چھُ وۄنۍ دوٚیِم چیٖز۔ گۄڈٕنیُک ووٚن مےٚ تۄہہِ مُلاقات، اِنسانس سۭتۍ چھُ یہِ مُمکِن، لیکن رۄبس سۭتۍ چھُنہٕ یہِ مُمکِن۔ دوٚیِم چیٖز اگر أسۍ وٕچھو، دوٚیِم وٕچھو أسۍ کٲنٛسہِ اِنسان سٕنٛدۍ کمالات۔ تیٚلہِ چھُ اِنسان گژھان کمالاتو سۭتۍ تہِ واریاہ زیادٕ مُتٲثِر۔ مُسلمانو، کانٛہہ اِنسان چھُ دَپان، أسۍ چھِ بوزان، یہِ کیٛاہ؟ یہِ چھُ حافظ قرآن۔ گوٚو، اَسہِ چھُ فِکرِ تران أمۍ سُنٛد کیلبر کیٛاہ آسہِ، اَسہِ چھُ انداز گژھان أمۍ سٕنٛز کیپیسٹی کیٛاہ آسہِ، أمۍ سُنٛد وۄتھنُک بیٚہنُک طریٖقہٕ کیٛاہ آسہِ، یہِ کیُتھ آسہِ، یُس حافظ قرآن آسہِ۔ أسۍ دَپان، یہِ کیٛاہ؟ پَتہٕ دَپان، ہے، یہِ ہسا چھُ شیخ الحدیث۔ أسۍ دَپان، یہِ کیٛاہ، أمۍ کیٛاہ کوٚرمُت؟ أمۍ سُنٛد کمالات ہسا وٕچھان۔ أسۍ دَپان، أمۍ کیٛاہ کوٚرمُت؟ دَپان، ہے، یہِ ہسا گوٚو IAS qualify, ہے، یہِ ہسا گوٚو KAS qualify. گوٚو، اَسہِ چھُ انداز کران أمۍ سٕنٛدِ کیلبرُک، أمۍ سٕنٛدِ قٲبلیتُک۔ حالانکہ اَسہِ چھُنہٕ آسان یہِ وٕچھمُتُے، لیکن انداز چھِ أسۍ ہٮ۪کان کٔرِتھ۔ گوٚو، اَسہِ کیٛاہ چھُ فِکرِ تران مُسلمانو؟ اَسہِ چھُ فِکرِ تران، اکھ اِنسان چھُ مٲیِل گژھان، مُتٲثِر گژھان کٲنٛسہِ ہٕنٛدِ کمالہٕ سۭتۍ تہِ، اور بعض اوقات آسہِ تٔمِس پتہٕ حُسن جمال کم، لیکن مُتٲثِر چھِ۔ ییٚتہِ وٕچھِو تُہۍ عالم علامہ ناصر الدین البانی رحمۃ اللہ علیہ، تُہۍ وٕچھِو شکل، لیکن پتہٕ وٕچھِو کمال۔ تُہۍ وٕچھِو شیخ ابن باز، شیخ عثیمین رحمۃ اللہ علیہ، تُہۍ وٕچھِو شکل، مگر پتہٕ وٕچھِو تُہۍ کمال۔ اکھ اِنسان چھُ مُتٲثِر گژھان کہِ أمۍ کٕم کمالات چھِ زندگی اندر کٔرمٕتۍ۔ گوٚو مُسلمانو، یہِ گوٚو اِنسان چھُ اِنسانس سۭتۍ مُتٲثِر گژھان، کیازِ؟ أمۍ سٕنٛدۍ کمالات وٕچھِتھ۔ وۄنۍ مُسلمانو، رۄبِ کائنات سٕنٛدۍ کمالات چھِ یتھ دُنیاہس اندر، یتھ کائناتس اندر بذاتِ خود موجود۔ اور اگر أسۍ وٕچھو، بذاتِ خود چھِ یہِ کائنات بوٚڑ بارٕ کمال رۄبِ کائنات سُنٛد۔ یُس یہِ کائنات چھُ، کائناتس اندر یُس زن کانٛہہ تہِ چیٖز، چاہے جاندار چھُ مانان ساینس یا بے جان چھُ مانان، تمام کمالات ہٮ۪کو أسۍ رۄبِ کائنات سٕنٛدۍ وٕچھِتھ کائناتس اندر۔ مُسلمانو، کینٛہہ ایگزامپل ہٮ۪کو أسۍ دِتھ۔ مثال، رۄبِ کائنات سٕنٛدۍ مخلوقات۔ مخلوقاتن اندر چھُ اکھ لۄکُٹ مۄکُٹ مخلوق، یۄس نہٕ أسۍ مُجراہسٕے چھِنہٕ گنٛڈان، ہالو۔ ساینس چھُ آز ونان کہِ اگر ہالو آسہِ نا لگ بگ 2 کرور، یِم ہیٚکن 2 کرور یکجا کٔرِتھ ایٹ اے ٹایم۔ اللہ اکبر۔ اور ییٚمہِ ساتہٕ یِمن دِشا، ڈائریکشن آسہِ بدلاوٕنۍ، ییٚمہِ ساتہٕ گۄڈٕنیُک ہالو بدلایہِ ڈائریکشن، لاسٹُک ہالو تہِ بدلایہِ ایٹ اے ٹایم تَمے ساتہٕ ڈائریکشن۔ 2 کرور ییٚلہِ یِم یکجا ہیٚکن پٔکِتھ مُسلمانو، تُہۍ ہیٚکِو وۄنۍ پانے انداز کٔرِتھ، یہِ گوٚو رۄبِ کائنات سٕنٛدِ اَکہِ لۄکٹہِ مخلوقُک یوٗتاہ زیادٕ کمال۔ یہِ لگہِ ہا ہندوستانٕچ روڈ وے۔ تُہۍ وٕچھِو، ییٚتہِ چھِ آسان یہِ 4 لاین، 8 لاین، پتہٕ وٕچھِو ایکسیڈنٹ کۭتیاہ چھِ گژھان۔ مگر تُہۍ وٕچھِو، یہِ رۄب سُنٛد اکھ لۄکُٹ مۄکُٹ مخلوق، یِم چھِ ہٮ۪کان 2 کرور یکجا پٔکِتھ، لیکن ییٖژاہ گیپ چھِ آسان ہیٚرمِس، تیٖژاہ چھِ آسان بٔنمِس تہِ۔ ییٖژاہ دٔچھِنۍ آسان، تیٖژاہ آسان کھووٕرۍ تہِ۔ ییٖژاہ برونٛٹھ آسان، تیٖژاہ گیپ آسان برابر پتہٕ تہِ۔ کانسٹنٹ چھِ یِم پکان، یِمن چھنہٕ اتھ گیپہِ فرق یِوان۔ یہِ چھُ رۄب سُنٛد اکھ مخلوق لۄکُٹ، یہِ گوٚو رۄب سُنٛد کمال۔ یِتھَے پٲٹھۍ اگر أسۍ وٕچھو مُسلمانو، اکھ ماچھ تٔلٕر، أمۍ سُنٛد کمال کیٛاہ چھُ آسان؟ تُہۍ وٕچھِو، یہِ ماچھ تٔلٕر کِتھ پٲٹھۍ چھُ پھر بناوان۔ اکھ ماچھ تٔلٕر چھَنہٕ بیٚیِس ماچھ تٔلرِ وَنان کِہیٖنۍ کہِ مےٚ بنوو یہِ یوٗتاہ سایز، ژٕ تہِ بنٲیزِ یوٗتاہ سایز، لیکن ییٚلہِ تُہۍ پَتہٕ نظر چھِو ترٛاوان، تِمن ڈَبَن ہُنٛد سایز چھُ برابر آسان۔ اللہ اکبر، یہِ چھُنہ رۄب سُنٛد کمال، رۄب سٕنٛدِ مخلوقُک گوٚو یہِ کمال۔ اور مُسلمانو، بیٛاکھ کمال کیٛاہ چھُ؟ ماچھ ترٛاوان پننِسٕے ڈَبَس اندر، لیکن أکسٕے جایہِ سُہ جمع گژھان۔ اللہ اکبر۔ اور یُتُے یوت نہٕ کینٛہہ، أمِس ماچھ تٔلرِ چھُ رۄبِ کائناتس سُہ اعجاز بخشمُت۔ اگر یہِ 100 ؤری، 1000 ؤری کلوٗمیٖٹر دوٗر گژھِ نا، ییٚمہِ وَتہِ گژھِ یہِ تَمہِ وَتہِ برابر واپس۔ گوٚو، أمِس چھُ رۄبِ کائنات یوٗتاہ قوتِ یادداشت بخشمُت۔ اللہ اکبر۔ اور بیٚیہِ چھُ بیٛاکھ خصوٗصیت أمِس کہِ اگر یہِ دوٗرِ وٕچھِ کُنہِ جایہِ یِم پوش ووش وغیرہ، یہِ چھُ اَتھ چھُ وَنان بی ڈانس، یہِ چھُ تیٚلہِ زورٕ یہِ بوٚڑ گول بناوان پننِس پھرس نِش، لیکن اگر نزدیٖک وٕچھِ تیٚلہِ چھُ یہِ بناوان لۄکُٹ گول۔ گوٚو، یہِ گوٚو مخلوقات سُنٛد کمال۔ تُہۍ وٕچھِو رۄب کیٛاہ آسہِ۔ مُسلمانو، یُتُے یوت نہٕ کینٛہہ، تُہۍ وٕچھِو وُڑوٕنۍ جانور۔ یِمن وُڑوٕنٮ۪ن جانورن اندر چھُ اَسہِ فِکرِ تران، ساینس چھُ آز وَنان لگ بگ چھِ 80,000 قٕسم وُڑوٕنٮ۪ن جانورن۔ اللہ اکبر۔ اور 80,000 قٕسم، 80,000 منٛز چھِ پتہٕ ساسہٕ بٔدی تہٕ کرور بٔدی یِم جانور۔ اور مُسلمانو، بعضے چھِ کینٛہہ جانور ساینس وَنان لگ بگ کھٮ۪وان 10 لٹہِ، 12 لٹہِ، 14 لٹہِ تہِ، مگر اَکہِ لٹہِ تہِ چھُنہٕ یہِ پرٕ پاوان حضرت اللہ جل وعلا۔ وۄنۍ مُسلمانس اِنسانس کیٛازِ پرٕ پٮ۪وان؟ اِنسانس کیٛازِ پیٚیہِ پرٕ؟ اِنسانس چھُ اَوَے پرٕ پٮ۪وان، اَوَے تنگی یِوان رِزقس اندر، تِکیٛازِ ظهر الفساد في البر والبحر بما كسبت أيدي الناس۔ یہِ کینٛژھا خُشکی اندر، زٔمیٖنس اندر، تٔری اندر، آبس اندر، یہِ کینٛژھا یتھ دُنیاہس اندر، کائناتس اندر أسۍ وٕچھان چھِ فساد، it is mainly because of our own illegal activities. یہِ چھُنہٕ سانہِ اَتھٕ منٛز کانٛہہ۔ ورنہ رۄبِ کائنات سُنٛد چھُنہٕ فٲصلہٕ۔ رۄب چھُ دپان تمام جاندار، سورۃ الہودس اندر، تمام جاندار یِم زن دُنیاہس اندر چھِ، اہنٛدِ رِزقٕچ ذمہ دٲری چھِ در دستِ حضرت اللہ جل وعلا۔ تمام جانورن رۄب کیٛازِ پاے پَرٕ؟ مگر یُس یہِ امبیلنس چھُ گوٚمُت یتھ دُنیاہس، یہِ چھُ چانٮ۪ن تہٕ میانٮ۪ن اتھن منٛز کمٲے۔ مُسلمانو، بس مۄختصر ونہٕ بہٕ وۄنۍ بیٛاکھ اکھ چیٖز۔ اَسہِ گوٚو، اَسہِ توٚر فِکرِ، دوٚیِم چیٖز ووٚن مےٚ تۄہہِ، یہِ رۄب زاننٕچ تہٕ رۄب سٕنٛدۍ کمالات وٕچھِنۍ، رۄب سٕنٛدٮ۪ن مخلوقاتن ہٕنٛز کمالات وٕچھِنۍ۔ مُسلمانو، ترٛیٚیِم چیٖز ہٮ۪کو أسۍ۔ ترٛیٚیِم چیٖز گوٚو کہِ رۄبِ کائنات کوٗتاہ خوٗبصوٗرت چھُ۔ گوٚو، أسۍ ہٮ۪کو نہٕ ییٚتہِ وٕچھِتھ یہِ کینٛہہ، مگر مُسلمانو، دُنیاہَس اندر کانٛہہ اِنسان واریاہ زیادٕ خوٗبصوٗرت آسان، اِنسان چھُ مٲیِل گژھان أمِس، فطرت اِنسان سٕنٛز۔ مگر وٕچھِو، ربک، أسۍ چھِ فِکرِ تران ییٚلہِ أسۍ سورۃ یوسف چھِ پران۔ سورۃ یوسفس اندر چھِ أسۍ پران کہِ تُہۍ وٕچھِو یوسف علیہ الصلوۃ والسلامن اوس، تٔمِس اوس بخشمُت رۄبِ کائناتن دُنیاہس اندر نٮ۪صٕف حُسن۔ اللہ اکبر، تِم کۭتیاہ خوٗبصوٗرت آسن۔ تَمے چھُ سورۃ یوسفس اندر رۄب کران بیان، یِم تِم خواتیٖن آسہٕ مصرٕچہِ، تِم کیٛاہ وَنان؟ حاشا للہ۔ ییٚلہِ تِمو وٕچھ یوسف علیہ الصلوۃ والسلام، تِمو ووٚن، ماشاء اللہ، ما ھذا بشرا ان ھذا الا ملک کریم۔ تِمو دوٚپ، یہِ نہ سا آسہِ بشر، یہِ آسہِ نہٕ اِنسان، یہِ آسہِ کانٛہہ برگزیدٕ فرشتہٕ۔ کیٛازِ؟ تیوٗتاہ زیادٕ خوٗبصوٗرت اوس یوسف علیہ الصلوۃ والسلام۔ مگر مُسلمان، یہِ چھُ سٲنِس نبی رحمت صلی اللہ علیہ وسلمس بغٲر۔ سٲنِس نبی رحمت صلی اللہ علیہ وسلم اوس الگ۔ تَتہِ چھِ عائشہ کران بیان رضی اللہ تعالیٰ عنہا۔ دَپان، ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم، ییٚلہِ مےٚ کینٛہہ اوس راوان حجرہ مبارکس اندر، بہٕ اوسُس پتہٕ، نبی رحمت صلی اللہ علیہ وسلم اوس اورٕ تشریف انان اور پتہٕ ٲسۍ پنٕنۍ چہرے مبارک یِتھ پٲٹھۍ بۄن کُن نمراوان، تَتہِ اوس گاہ پٮ۪وان اور بہٕ ٲسٕس سۄ چیٖز لبان، سُہ ژٕن ٲسٕس بہٕ لبان۔ ییٚمہِ اُمت کِس غمخوار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ خوٗبصوٗرتی، مُسلمانن رۄب سٕنٛز خوٗبصوٗرتی کیٛاہ آسہِ؟ لاسٹُک پوینٹ وَنہٕ بہٕ، قرآن حکیم چھُ بیان کران، وَيَطُوفُ عَلَيْهِمْ وِلْدَانٌ مُخَلَّدُونَ۔ رۄبِ کائنات فرمان کہِ یُس یہِ جنتی آسہِ، أمِس سوزٕ بہٕ تِم ویٹرز، تِم خدمت گُزار، یِم آسن زن چھکرِ ڈایمنڈ، تارک، چمکوٕنۍ تارک آسن یِم چھکرِ۔ اور یِم گٔے یِہُنٛد حال، خدمت گُزار سُنٛد حال۔ یُس زن جنتیس آسہِ خدمت گُزار، یہِ آسہِ یوٗتاہ چمکوُن، برٛزلوُن، زن تہِ آسہِ یہِ آفتاب تہٕ زن تہِ آسن تارک ماہتاب چمکان۔ مگر مُسلمانو، رسول اللہ صلی اللہ علیہ وسلم فرموو کہِ ییٚلہِ اکھ اِنسان جنتی کرِ نا جمعہ دۄہ خاص کر رۄبِ کائنات سُنٛد دیٖدار، یہِ وَنہِ رۄبس، رۄبا یِتھے پٲٹھۍ یہِ، بہٕ روزٕ ہا ہمیشہِ اتھ چہرے مبارکس وٕچھان، دیٖدار کران۔ أمِس گژھن مُسلمانن یِم ڈایمنڈز سٲری مٔشِتھ، یِم خدمت گُزار گژھن سٲری مٔشِتھ، جنتٕچ اعلیٰ تریٖن نعمژٕ گژھن سٲری مٔشِتھ۔ کر؟ ییٚلہِ نظر ترٛایہِ پننِس پالن ہار حضرت اللہ جل۔